ییٚمۍ وۄنۍ مسجد آسُن ترٛوو، تٔمِس کیٛاہ گژھِ؟ صحیح۔ ژوٗرِم دوٚپُن، دوٚپُن، یِم غٲبت آسن عام کران۔ الغیبۃ اشد من الزنا۔ نبی یَس نِش اکھ آیہِ اَنان، دوٚپنَس، بہٕ لگے برٛارِ میانہِ نبی، نیٚبرٕ کنہِ چھا خاتوٗن زٕ، یِم چھا روزدار۔ اَدٕ وۄنۍ کیٛاہ؟ دوٚپنَس، یِمن دِ اجازت، یِم ژھٹراوَن۔ فرموو رسول کائناتن ترٛوو تبسم۔ دوٚپنَس، یِم کَتہِ چھِ روزدار؟ یارن دوٚپنَس، یِمو چھُ صرف ژارُے یوت کھیوٚمُت میانہِ نبی، یِمو روٚٹ نہٕ پتہٕ کِہیٖنۍ کھیوٚن۔ دوٚپنَس، یِمو چھُ کاربار ژھٹروومُت، یِم خاتوٗن اَنہِ دربارس منٛز۔ نبیَن فرموو، یِمن تھٲیِو بانہٕ زٕ برٛونٛہہ کنہِ، یِمن ییٚلہِ اوٚنٛگُل دیُتُکھ، اورٕ کھوٚت خوٗن تہٕ ماز۔ ہاے خاتوٗنو، تۄہہِ کیٛاہ کھیوٚمُت؟ نبیَن فرمووُس، یِمو کٔر غٲبت، یِمو کھیوٚو پننِس مُنتِس بٲے سُنٛد ماز۔ ژٕ چھُکھ روزدار تہِ غٲبت تہِ کران۔ ژےٚ چھے نہٕ پَیی غٲبت کیٛاہ۔ یُس غٲبت کرِ، تٔمِس تہِ بَنیو نہٕ آز مغفرت کینٛہہ۔ بیٛاکھ کُس میانہِ نبی؟ دوٚپُن، یہِ تہِ غسل آسہِ عام روزان، غسل آسٮ۪س کھسان تہٕ پتہٕ آسہِ نہٕ کران کینٛہہ۔ بیٛاکھ کُس؟ دوٚپُن، یُس نماز منٛز سُستی آسہِ کران۔ تِمن چھُ قرآن وَنان، فَوَيْلٌ لِلْمُصَلِّينَ۔ ووے ٲسِو نماز پرن والٮ۪و، برباد گٔژھِو نماز پرن والٮ۪و۔ رب دپان، مےٚ چھو نہٕ یہِ نماز قبوٗل، یتھ منٛز تُہۍ سُستی تہٕ پَیی آسیو نہٕ أسۍ کۄس نماز چھِ ادا کران۔ اتھ منٛز تہِ چھُنہٕ۔ بیٛاکھ کٲم دپان، ییٚمِس مٲلِس ماجہِ ہٕنٛدۍ نافرمان آسہِ۔ اگر نہٕ ہُم چیٖز اَسہِ منٛز چھِ، یہِ مول موج چھُ سانٮ۪ن گرن اندر سارنٕے بدل۔ کٕہٕنۍ چھُنہٕ سُہ، ییٚمِس مول موج گرِ رٲضۍ تہٕ خۄش چھُ۔ ہاں، وٕچھان چھُ KYC چھِ بٔرۍ بٔرۍ گژھان۔ اولڈ ہوم یِم چھِ بٔرۍ بٔرۍ گژھان۔ سٲنِس مٲلِس ماجہِ چھِ وٕنکیٚنَس غُلٲمی ہٕنٛز زندگی سانہِ گرِ پٮ۪وان تُلٕنۍ۔ یونیورسٹی منٛز گوٚو میگزیٖن اکھ حالی ریلیز۔ تَتھ منٛز اوس آرٹیکل اکھ ووٚنمُت کہِ موج اکھ ٲس سکوٗلس منٛز پرائیویٹ جاب کران۔ أمِس اوس نہٕ خانٛدار کِہیٖنۍ، أمِس اوس اَکُے نیٚچوٗ۔ یہِ ٲس أتھۍ سکوٗلس منٛز جاب تہِ کران، نیٚچوٗ اوس أتھۍ سکوٗلس منٛز تعلیٖم تہِ حٲصِل کران۔ أمۍ دوٚپ اَکہِ ساتہٕ، دوٚپُن، بہٕ گژھٕ پننِس نیٚچوِس کلاسس منٛز، بہٕ وٕچھٕ یہِ چھا پران۔ ییٚتہِ چھُ نیٚچوٗ، اگر مول آسہِ نا سۭتۍ، یہِ چھُ منٛدچھان مٲلِس سۭتۍ پَکنَس۔ مےٚ ما وٕچھن یار، ژےٚ چھُے مول غریٖب۔ أمۍ آسہِ چانہِ موٗجوٗب سختی تُلمٕژ۔ فرماوان، ییٚلہِ مول ژاے کلاسس منٛز، اَتہِ ترٛوو أمِس یارو اَسُن، دوٚپُس، یِہوٚے گٔیہ ژےٚ کٲنۍ موج؟ أمِس لٔڑکَس کھوٚت شرارت، ییٚلہِ گرٕ ووت، أمۍ ترٛوو ماجہِ تھپِچ۔ ماجہِ ووٚنُس، گوٚبرا، کیٛازِ؟ دوٚپنَس، ژٕ ژایَکھ میٲنِس کلاسس منٛز موجی، مےٚ ترٛوو یارو اَسُن، دوٚپُکھ، ژےٚ گٔیہ کٲنۍ موج یِہوٚے؟ دوٚپنَس، وۄنۍ آسہٕ نہٕ بہٕ چٲنِس کلاسس منٛز کِہیٖنۍ۔ ییٚلہِ بوٚڑ بوٚڑ گوٚو، نکاح کوٚرُس، گرٕ واجٮ۪ن دوٚپنَس، أسۍ روزو سپریٹ، الگ، بہٕ ہٮ۪کہٕ نہٕ چانہِ کانہِ ماجہِ سۭتۍ روٗزِتھ۔ أمِس اوس روزگار ذاتِ پاکہِ حضرتِ۔ یہِ بُلوو یِموٕے سکوٗل والیو۔ دوٚپُس، ژےٚ کَتہِ کٔرٕتھ یہِ تعلیٖم حٲصِل؟ ژےٚ غریٖب گرس سۭتۍ اوسُکھ۔ أمِس بدقسمت جوانس پیٚیہِ موج یاد۔ دوٚپُن، بہٕ پرنوونس۔ أمِس پیٚیہِ موج یاد، دوٚپُن، بہٕ پرنوونس ماجہِ۔ اما یہِ آو اورٕ واپس۔ أتھۍ بستی منٛز ییٚتہِ موج چھَنہٕ الگ ترٛٲومٕژ۔ اَتہِ چھُ ژھانٛڈان، اَتہِ چھُ دروازٕ بنٛد۔ یہِ چھُ دَپان، کرٛٮ۪کھ کرٛٮ۪کھ کران، میٛٲنۍ موج کَتہِ چھےٚ؟ اَتہِ ووٚنُس ہمسایو، ہا، ژےٚ ہیوٗ بدقسمت جوان، یُس ماجہِ ہٕنٛدِس جنازس منٛز تہِ آو۔ موج چھِ مٔمٕژ، نیٚچوِس چھُنہٕ خیالٕے۔ موج چھِ گُزریمٕژ، نیٚچوٗ چھُنہٕ آمتُے۔ دوٚپنَس، تٔمۍ ما کینٛہہ تھوٚومُت میٛانہِ خٲطرٕ خط؟ اَہَن، اَہَن، تٔمۍ ما چھُے لیوٚکھمُت۔ ییٚلہِ خط وٕچھ أمۍ سٕنٛدۍ نیٚچوۍ، اَتھ چھُ لیکھِتھ، نیٚچویا، ژےٚ پیٚیہِ میٛانہِ موٗجوٗب اِنسلٹ تُلٕنۍ کلاسَس منٛز، مگر ژےٚ ما چھے پَے مےٚ کیٛاہ چھِ عقیٖش؟ موجی بالہ گٔے بلاے سوٗنٛدے، موجی بالہ گٔے چانہِ قبرِ بلاے۔ موجی تَلے ہُشار گژھ، ڈایَن گژھن زٔمیٖنَن تَل چھےٚ موج ؤژھمٕژ۔ اَتھ چھُ لیکھِتھ، گوٚبریا، ییٚلہِ ژٕ لۄکچارَس گِنٛدان اوسُکھ، ڈاکٹرن ووٚن، أمِس ووت أچھ تکلیٖف، أمِس چھُ اَکھ أچھ کَڑٕنۍ، اَکہِ أچھِ سہارٕ نیُن۔ مےٚ دوٚپمَس، ڈاکٹرو، مےٚ چھےٚ ایج کٔرمٕژ، مے کٔڑِو أچھ، مگر میون چھُ مہٕ تھٲیِو أچھ وغٲر۔ نیٚچوٗ چھُ وَدان تہٕ رُوان، اگر سۄ موج کَتہِ یی واپس، اگر سۄ موج کَتہِ یی واپس۔ تیٚلہِ درٛایو اَتہِ گٔے کمر یَلہٕ۔ أمِس درٛاے جوان اکھ، سُہ چھُ کھرٕ سۭتۍ پٲٹھۍ کرٛٮ۪کھ کرٛٮ۪کھ کران۔ أمۍ کوٚر معلوٗم یہِ کمر کٔژ۔ اَتہِ دوٚپنَس ماجہِ، کیٛاہ چھُ میون یہِ جوان؟ دوٚپنَس موجی، أمۍ کیٛاہ کوٚر؟ دوٚپنَس، بہٕ ٲسٕس نٮ۪ماز عصر پٔرِتھ، یہِ آو اورٕ نَشہٕ کٔرِتھ۔ مےٚ دوٚپ أمِس، تَلہ مہ آس نَشہٕ کران۔ أمۍ دوٚپ، موجی، دۄہَے چھَکھ کھرٕ سٕنٛدۍ پٲٹھۍ بولان۔ أمۍ لوے مےٚ رویَس۔ مےٚ تُل اَتھٕ تھوٚد، خۄدایا، تُلۍزٮ۪م روزِ محشرَس منٛز کھرٕ سٕنٛدۍ پٲٹھۍ بولان۔ ماجہِ ہُنٛد دُعا چھُے نہٕ قبوٗل، ماجہِ ہُنٛد دُعا چھُ ییٚمہِ ساتہٕ تہِ کرِ قبوٗل چھُ گژھان، رد چھُنہٕ سُہ گژھان۔ تَوَے چھِ وٕنکیٚنَس سٲنۍ جوان بے روزگٲری دادٮ۪ن منٛز گیٖر۔ موسیٰ صٲب کھوٚت کوہ طورس، ربن دوٚپنس، اوٚتام اوسُکھ نیران وُنہِ کھٔتۍ ہٮ۪س کٔرِتھ، خۄداے کیٛازِ؟ دوٚپنس، ییٚلہِ ژٕ نیران اوسُکھ، ژےٚ ٲسٕے موج پٔتۍ کِنۍ دُعا، وُنہِ گوٚکھ ژٕ دُعا نِش محروٗم۔ یہِ ؤنِو تِمنٕے یِمن موج درٛاے، یہِ ؤنِو تِمنٕے یِمن موج درٛاے۔ ژوٗرِ ژوٗرِ ییٚلہِ تِمن مُصیٖبت چھُ یِوان، کمر چھُ پھُٹان، تِم چھِ کوٗنس منٛز آسان۔ مگر ییٚمِس مول موج نافرمان چھُ، مٲلِس ماجہِ ہُنٛد نافرمان چھُ، تٔمِس تہِ بنیو نہٕ آز مغفرت توٚتام، یوٚتام نہٕ سُہ توبس منٛز۔ اما یہِ توبہٕ کیٛاہ گوٚو؟ اَسہِ دۄہے چھِ ختمس منٛز تران۔ نہ، یہِ چھُنہٕ سُہ توبہٕ۔ یہِ چھُنہٕ سُہ توبہٕ۔ توبوا الی اللہ توبۃ۔ تفسیٖرن اندر چھِ لیکھان، یہِ گوٚو سُہ توبہٕ، ییٚلہِ گاے چھِ دۄد وٕچھان، پتہٕ چھا کانٛہہ دُنیاہس منٛز یُس اتھ دۄدس واپس دِیہِ تھنس منٛز بَرِ؟ گژھیا؟ دپان چھِ، یِہوٚے توبہٕ کٔرۍزِ، ییٚلہِ ژٕ گۄنہن بیٚیہِ دُبارٕ وٕچھکھ۔ یِہوٚے توبہٕ کٔرۍزِ۔ ہاں، أسۍ ژاے ختمس منٛز۔ نہ، زیٚوِ سۭتۍ دِژ کرٛٮ۪کھ ترٛیش، یِہوٚے گوٚو وۄنۍ توبہٕ۔ یِہوٚے گوٚو وۄنۍ توبہٕ۔ توبہٕ چھِ زٕ قٕسم۔ اکھ گوٚو توبہٕ، بیٛاکھ گوٚو استغفار۔ استغفار گوٚو اَمہِ آیہِ، اِنسان چھُ گُناہ گار۔